हम एसएसपी साहब से गुजारिश करते हैं कि आपके सामने कुछ बातें रखें। आज कस दो गया था एसएस डीसी साहब तो बरामद और तौजीहत ये तो सारी प्रोसेस पे ऐसा शुक्रिया करूं साहब के लोकल हैं खासकर नौजवानों हैं जिन्होंने इस बारे में सपोर्ट को چلو اِتھ کٔنۍ ہیٚکن ایس ایس پی صٲب ؤنِتھ کیٚنٛہہ چھُنہٕ مےٚ ووٚن گۄڈے تۄہہِ آسیو بوٗزمُت میٲنۍ پریس کانفرنس تہِ اتھ منٛز یۄس اِنویسٹِگیشن گژھِ سۄ آسہِ پوٗرٕ پروٗف بُزرگو تہٕ پُلیٖس طرفہٕ یی نہٕ تۄہہِ کانٛہہ شِکایت ترٛاوُن بہٕ چھُس تۄہہِ بیٚیہِ یقیٖن دِوان یِتھ کٔنۍ مےٚ بار بار ووٚن ہر جایہِ کہِ یۄس تفتیٖش ایم کے ایسٕچ سۄ گژھِ ہماری طرف سے پوری کوشش ہوگی کہ جو ملزم ہے اس کو زیادہ کڑی سے کڑی سزا ملے گی شکریہ بچوں بزرگوں اور جوانوں سے گزارش کرتے ہیں کہ آپ امن و قانون کو برقرار رکھیں ہم آپ کی جذبات کی قدر کرتے ہیں پوری ایڈمنسٹریشن ہمارے ساتھ ہے پورا پولیس ڈپارٹمنٹ ہمارے ساتھ ہے جس پہ پہ جا رہے ہیں ہم مطمئن ہیں انہوں نے جو کوشش کی ہم اسے مطمئن ہیں ڈی سی صاحب خود آپ سننا بھی چاہتے ہیں اور ایس ایس پی صاحب خود آپ کے سامنے مطلب یہ آپ کی تصحیح ہماری تعزیت کے لیے آئے ہیں یہ پوری قوم کا تعزیت ہے